السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ ٲرَن ہُنٛد آنٛچار۔ ٲر کَتہِ أنۍ أسۍ، سُہ وٕچھتو تُہۍ ویٖڈیو کِس ٲخرَس پٮ۪ٹھ۔ أزِچ ویٖڈیو چھِ سٮ۪ٹھٕے دِلچسپ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تامَتھ۔ ٲر آنٛچار بَناونہٕ باپَتھ چھِ مےٚ نِمٕتۍ دٔری دٔری ٲر، زیادٕ پۄختہٕ ٲر چھِنہٕ مےٚ نِمٕتۍ کینٛہہ۔ یِم ٲر چھِ بِلکُل تازٕ، کُلہِ پٮ۪ٹھ وٲلۍمٕتۍ، تازٕ تازٕ۔ ٲرَن چھِ مےٚ کَرٕنۍ لۄکٕٹۍ لۄکٕٹۍ خاش، ٲنٛٹ چھِ مےٚ یِمَن نٮ۪بَر کَڑٕنۍ۔ ٲر آنٛچار بَناوُن چھُنہٕ زیادٕ مُشکِل، یہِ چھُ بِلکُل سِمپٕل۔ ویسے چھُ بہتر صحتہٕ باپَتھ کہِ تازٕ تازَے مٮ۪وٕ کھٮ۪مو۔ وۄنۍ گوٚو، ییٚلہِ گَرَس منٛز ٲر آسَن، گَرِ آسہِ ٲر کُل، واریاہ ٲر چھِ نیران، تہٕ ضایع گژھنہٕ کھۄتہٕ چھُ بہتر کہِ یِمَن بَناوو أسۍ مُختٔلِف ویرایٹی۔ ٲر مۄکلٲے مےٚ کترٲوِتھ، تقریٖباً نیوٗ مےٚ 1 کِلوٗ ٲر۔ وۄنۍ وٕچھتو بہٕ کِتھ کٔنۍ بَناوٕ یَتھ آنٛچار۔ اوٚختٲرِس أنٛدرٕ مےٚ ۂر، ۂر چھِ چمکان تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ تٲو۔ تٲو تَتے، وۄنۍ ترٛاوٕ بہٕ اَتھ تیٖل۔ بسم اللہ الرحمن الرحیم۔ تیٖل آو، وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ تِلہٕ گۄگُل 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ مِکسٕڈ مصالہٕ 2 چمچہٕ۔ تۄہہِ اگر وٕچھمٕژ آسہِ، مےٚ اوس مِکسٕڈ مصالہٕ بَنومُت، ہوم میڈ مِکسٕڈ مصالٕچ ویٖڈیو چھِ مےٚ اَپلوڈ کٔرمٕژ۔ تہٕ تَتھ منٛز یِم پٔتِس کَنہٕ درٛایہِ، تِم ٲسۍ مےٚ موٗجوٗد تھٲیمٕتۍ، یِم چھِ لَگان کُنہِ کُنہِ وِزِ ضوٚرَتھ، کُنہِ کُنہِ چیٖزَس، گاڈَن، آنٛچارَس۔ وۄنۍ ترٛٲے مےٚ یِم ٲر اَتھ تایہِ منٛز۔ 2 مِنٹَن دِمہٕ بہٕ تاوِ ٹھانٛڈ، تیٖتِس کالَس نیرِ اَتھ تھوڑا یہِ رَس ہیوٗ۔ 2 مِنٹہِ پَتہٕ تُلہٕ بہٕ وۄنۍ تاوِ ٹھانٛڈ تھوٚد۔ ٲرَن دِمہٕ بہٕ کھَلَن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ رُہن پیسٹُک 1 چمچہٕ۔ بیٚیہِ لۄکٹہِ چمچہٕ سۭتۍ چھِ یِم 2 چمچہٕ مرژٕوانٛگن، یِم تہِ ترٛاوٕ بہٕ۔ وۄنۍ ترٛاوٕ بہٕ یہِ کھنٛڈ چمچہٕ اکھ تہِ اَتھ۔ اَمہِ سۭتۍ چھُ واریاہ زبردست ٹیسٹ یِوان۔ ٲر ٲسِن یا ٹماٹر ژٔٹِنۍ ٲسِن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ نُن چمچہٕ، 2 چمچہٕ۔ وۄنۍ وٕچھٕ بہٕ یَتھ ٹیسٹ کیُتھ گوٚژھ۔ اَکھ رَژھِ ہنا تُلہٕ بہٕ پیالَس منٛز۔ ماشاء اللہ، سبحان اللہ، ٲر آنچار چھُ زبردست گوٚمُت۔ ژۄکیر چھُ تیُتھُے یِمن، یُتھ کٲشرٮ۪ن رُوانٛگنن چھُ آسان۔ وۄنۍ ترٛاوٕ بہٕ اوٚڑ چمچہٕ کلونجی تہِ اَتھ۔ دِموس بیٚیہِ کھلنہٕ زٕ ترٛےٚ تہٕ ٲر آنچار چھُ تیار۔ ٲر آنچار چھُ بالکل تیار تہٕ وۄنۍ والن بہٕ گگہٕ پٮ۪ٹھ تٲو بۄن۔ فی الحال تھاوَن بہٕ یہِ شیہلاوُن۔ ٲر آنچار گوٚو بالکل ٹھنڈٕ۔ وۄنۍ بَرَن بہٕ یَتھ شیٖشوٗ بٲتلہِ منٛز۔ بٲتل چھِ مےٚ تھٲومٕژ صاف پاک پٲٹھۍ چھٔلِتھ، بلکہِ بویِل تہِ تھٲومٕژ کٔرِتھ۔ اَتھ منٛز بَرَن بہٕ وۄنۍ یہِ ٲر آنچار۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار زِ یِم مےٚ یَتھ مصالہٕ ترٛٲے، اَٹہٕ پھٔٹۍ مصالہٕ، تَمِچ ویٖڈیو چھِ اَسہِ اَپلوڈ کٔرمٕژ تہٕ تَمِچ لِنک ترٛاوو أسۍ تۄہہِ ڈِسکرِپشَنَس منٛز۔ تۄہہِ منٛز یُس دِلچسپی آسہِ تھاوان، سُہ ہیٚکہِ وٕچھِتھ گرم مصالَن ہٕنٛز ویٖڈیو تہِ۔ یہِ ہن بَرٕ بہٕ بیٚکِس بٲتلہِ۔ ٲر آنچار بوٚر مےٚ یِمن دۄن بٲتلن منٛز، وۄنۍ کَرٕ بہٕ یِمن ڈَکنہٕ بنٛد۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے تہٕ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو مےٚ پَنٕنۍ راے۔